الذي نصبه علما للإسلام ورفعه للكسر الأصنام، جازم عناق النواصب اللئام. أما بعد، فقد قال أمير المؤمنين علي بن أبي طالب عليه السلام: يتفاضل الناس بالعلوم والعقول، ولا بالأموال ولا أصول. صلوات. اللهم صل على محمد وآل محمد. خۄدایَس کُن چھُ شُکُر، بیٚیہِ اَکہِ لَٹہِ گٔے تُہٕنٛز زِیارت۔ تہٕ یُس یہِ سِلسِلہٕ وار تۄہہِ مِشن تہٕ قدم چھُو تُلمُت دیٖنُک تہٕ دیٖندٲری ہُنٛد شبِ جمعہس پٮ۪ٹھ یَتھ مسجدِ منٛز، یہِ چھُ قابلِ تحسیٖن۔ واقعاً اگر باقین مساجدن منٛز تہِ یِتھَے پٲٹھۍ شبِ جمعہ دیٖنی مجالس تہٕ دیٖنی درس تہٕ دیٖن وٮ۪ژھناونہٕ یی، تاکہِ جوانن تہٕ سامعیٖنن ہٕنٛدٮ۪ن ذہنن اکھ بیدٲری گژھِ اَمہِ سۭتۍ۔ یہِ چھُ واریاہ بہتریٖن قدم۔ تہٕ أتھۍ سلسلس منٛز، چوٗنٛکہِ سلسلہٕ وار چھُ تۄہہِ یہِ پروگرام آسان، یُس مےٚ حدیث تۄہہِ برونٛہہ کنہِ پوٚر، امیر المومنین علی ابن ابی طالب علیہ السلام فرماوان، يتفاضل الناس بالعلوم والعقول۔ یتفاضل کیٛاہ گوٚو؟ یعنی فضیلت۔ أسۍ کتھ چیٖزس چھِ فضیلت ونان تہٕ فضیلت کیٛاہ چھِ؟ اکھ گوٚو، انسان کتھ چھِ ونان معیار؟ کُس چیٖز چھُ انسانس باعث فضیلت بنان؟ اکھ گوٚو انسٲنی ذہنہٕ مطابق، عوٲمی ذہنہٕ مطابق، بیٛاکھ گوٚو دیٖن کہِ نظرِ منٛز، دیٖن کتھ چھِ ونان فضیلت۔ اور ییٚلہِ أسۍ وٕچھان چھِ، فضیلت چھَنہٕ دُنیاہَس منٛز مال و دولتَس، معیار چھُنہٕ مال و دولت، معیار چھُنہٕ ناو آسُن۔ امیر المومنین فرمان، يتفاضل الناس بالعلوم والعقول۔ اگر کٲنٛسہِ ہُنٛد معیار وٕچھُن چھُ، اگر کٲنٛسہِ ہُنٛد درجہٕ وٕچھُن چھُ، اگر کٲنٛسہِ ہٕنٛز حد بندی مشخص کرٕنۍ چھو، دُنیٲوی اعتبار تہٕ ٲخروی اعتبار، یتفاضل، لوٗکھ ہسا چھِ اکھ أکِس پٮ۪ٹھ برتر، اکھ چھُ بیٚکِس نِش بہتر۔ یِتھ پٲٹھۍ أسۍ وٕچھان چھِ نا، پرٛٮ۪تھ کُنہِ چیٖز چھِ کالٹی، کُنِچ کالٹی اکھ چھِ آسان لو کالٹی، بیٛاکھ چھِ آسان ہاے، یعنی بہتریٖن کالٹی۔ اِنسانَن منٛز تہِ چھِ بہتریٖن کالٹی وٕچھنہِ، بہتریٖن معیار کَتھ وَنو۔ فرمان امیر المومنین، یتفاضل، لوٗکَن ہسا چھِ فضیلت اکھ أکِس پٮ۪ٹھ۔ لوٗکھ چھِ اکھ أکِس پٮ۪ٹھ برتر۔ لوٗکھ چھِ اکھ أکِس پٮ۪ٹھ عزت تہٕ احترام تھاوان۔ کمہِ اعتبار؟ معیار کیٛاہ چھُ؟ فرمو امیر المومنین، بالعلوم والعقول، علم تہٕ عقلہِ ہٕنٛدۍ ذٔریعہٕ۔ زٕ چیٖز، یعنی یِمے زٕ چیٖز چھِنہٕ کینٛہہ، واریاہ چیٖز چھِ۔ اگر سماجس منٛز، لوٗکن منٛز اسہِ احترام تہٕ عزت کرُن چھُ، کس کرو؟ گۄڈٕنیتھٕے چھِ عزت تہٕ احترام ہر أکِس انسانس مساوی۔ اکھ گوٚو مساوات، بیٛاکھ گٔے عدالت۔ انسان چھُ انسان، أمِس چھُ احترام کرُن۔ مگر امیر المومنین فرمان، نہ، وۄنۍ چھِ اتھ تہِ فضیلت۔ یتفاضل، فضیلت ہسا چھِ اکھ أکِس پٮ۪ٹھ انسانن بالعلوم تہٕ والعقول، دۄیو چیٖزو سۭتۍ، اکھ علم، بیٛاکھ عقل۔ یعنی ژٕ وٕچھ أمِس منٛز کۭژاہ چھِ پہچان، أمِس منٛز کۭژاہ چھِ نالیج، أمِس کوٗتاہ چھُ علم، یہِ کوٗتاہ چھُ زانان۔ اتہِ آو نہٕ وننہٕ أمِس کوٗتاہ چھُ مال، أمِس کوٗتاہ چھُ دولت، أمِس کۭتیٛاہ چھِ سۭتۍ۔ کیٛازِ؟ یہِ چھُ اکھ معیار الگ یُس اِنسانن پانے بنوو۔ مےٚ کۭتیٛاہ لوٗکھ گژھن سۭتۍ آسٕنۍ، مےٚ کوٗتاہ مال گژھِ آسُن، مےٚ کۭتیٛاہ مکان گژھن آسٕنۍ، مےٚ کِژھ بزنس گژھِ، یہِ بنوو اسہِ معیار۔ مگر اہل بیتن ہٕنٛدٮ۪ن فرموداتن منٛز چھُ معیار علم۔ علم کیٛاہ گوٚو؟ علم گوٚو زانُن۔ علم گوٚو سُہ چیٖز، یتھ چیٖزس مُتعلق مےٚ جان پہچان چھِ، تمِچ پہچان حٲصِل کرٕنۍ، تتھ مُتعلق جانکٲری حٲصِل کرٕنۍ، اتھ چھِ ونان علم۔ انسان چھِ کیٛاہ؟ انسان چھُنہٕ یہِ جسمٕے یوت، انسان چھُنہٕ جسمٕے یوت کینٛہہ، باڈی یٲژ کینٛہہ۔ انسان چھُ جسم تہِ تہٕ روح تہِ۔ اور اگر انسان پہچانُن، تیٚلہِ چھُ أمِس وٕچھُن جسم کیُتھ تہِ چھُس، یہِ اگر أسۍ کٲشِر سادٕ پٲٹھۍ وَنو، تہٕ روح کیُتھ چھُس۔ کانٛہہ چھُس جسمس اہمیت دِوان، کانٛہہ چھُ روحس اہمیت دِوان۔ مگر اہمیت چھِ دِنۍ دۄنوٕنی۔ تَوَے ووٚن اَسہِ اہل بیتو منٛز، العلم علمان، علم چھِ زٕ، اکھ چھُ علم الابدان، بیاکھ چھُ علم الادیان۔ یعنی سُہ علم یُس أسۍ باڈی تہٕ جسمن ہُنٛد علم چھُ، بیاکھ گوٚو دیندٲری ہُنٛد علم۔ اور کٲنٛسہِ آسہِ دُنیٲوی علم، مگر دیٖنی علم آسٮ۪س نہٕ کِہیٖنۍ۔ اگر یہِ دُنیٲوی علم دیٖنس بکار یی، یہِ چھُ کامیاب، یہِ چھُ بافضیلت۔ اور یہِ علم، یہِ کیٛاہ چھُ انسانس کران؟ یہِ چھُ انسانس انہِ گٹہِ منٛز کڑان، یہِ چھُ انسانس گمرٲہی منٛز کڑان، یہِ چھُ انسانس، ٲسۍ نہ أسۍ برونٛہہ کنہِ، برونٛہہ کال آسان علمس مُتعلق، علم چھُ گاش۔ توجہ کٔرۍزیو، علم چھُ گاش۔ اور گاشٕچ کالٹی کیٛاہ چھِ؟ یہِ چھُ انسانس وتھ ہاوان، یہِ چھُ انہِ گٔٹہِ منٛز روشن کران۔ انہِ گٔٹِس منٛز اگر أسۍ روزو، انہِ گٔٹِس منٛز نہ ہٮ۪کو أسۍ چیٖز وٕچھِتھ تہِ، نہ ہٮ۪کو پہچٲنِتھ تہِ۔ انہِ گٔٹِس منٛز اگر بہٕ وتہِ پکہٕ، انہِ گٔٹِس منٛز ہیٚکہِ مےٚ ٹھوکرٕ لٔگِتھ۔ انہِ گٔٹِس منٛز اگر بہٕ وتہِ نیرٕ، گرِ نیرٕ، انہِ گٔٹِس منٛز پکہٕ، مےٚ ہیٚکہِ وتھ ڈٔلِتھ۔ انہِ گٔٹِس منٛز ہٮ۪کہٕ نہٕ بہٕ مقصدس تہِ وٲتِتھ۔ گوٚو، علمہٕ ورٲے ہٮ۪کو نہٕ مقصدس تہِ۔ وۄنۍ چھُنہ علم گاش، یہِ چھُ ژونٛگ۔ یہِ ژونٛگ چھُ یوٗز کرُن۔ مےٚ دِژ اوترٕ أکِس جایہِ مثال اکھ، یہِ علم، یہِ گاش، یہِ استفادٕ کرُن چھُ کمال، یہِ پانس نِش تھاوُن چھُنہٕ کمال۔ کیازِ؟ سُہ ناگ چھُ خۄشٕک گژھان، یتھ ناگس نہٕ أسۍ آب کھالو، یتھ نہٕ جریان آسہِ، سُہ ناگ چھُ خۄشٕک گژھان۔ ناگٕے چھِس نہ حظ ونان؟ مگر یتھ ناگس جریان آسہِ، یعنی یہِ آب آسہِ پکان اور اتھ آسن لوٗکھ تہِ استفادٕ، اتھ ناگس چھُ وُزان۔ علم چھُ تیٚلہِ، یُس یہِ صاحبِ علم چھُ، اگر أمِس نِش ہیٚچھو کینٛہہ، اگر أمِس نِش بوزو کینٛہہ، اگر أمِس نِش استفادٕ کرو، أمِس تہِ فٲیدٕ، ژےٚ تہِ فٲیدٕ۔ حضرت رسول اللہ صلی اللہ علیہ وآلہ وسلم، بلند پٔرِو اکھ صلوات۔ سوال کوٚرُس شخصن، دوٚپنس، یا رسول اللہ، شخصا چھُ، یہِ چھُ صاحبِ علم اور یہِ چھُ تٕہٕنٛز رٮ۪وایت ونان، تٕہٕنٛز سیٖرت ونان، لوٗکن چھُ دیٖنس مُتعلق زانکٲری دِوان۔ تہٕ أتی چھُ بیٛاکھ شخص، أتی چھُ بیٛاکھ اِنسان، أتی چھُ بیٛاکھ نفر، سُہ چھُ راتس تہٕ دۄہس عبادت کران۔ ایہما افضل؟ یِمو منٛز کُس چھُ بہتر، کُس چھُ یِمو منٛز؟ حضرت رسول اللہ صلی اللہ علیہ وآلہ وسلم فرموو نہٕ یُتُے یوت ییٚمِس علم چھُ، یہِ چھُ بہتر، نہ، فرمووُن یُس صاحبِ علم چھُ اور سٲنۍ سیٖرت تہٕ دیٖنٕچ آشنٲیی چھُ لوٗکن دِوان، یہِ چھُ ساسس عٲبدس کھۄتہٕ افضل۔ وۄنۍ وٕچھو پننہِ زندگی منٛز أسۍ آز کیٛاہ چھُ اَسہِ گوٚمُت؟ أسۍ کتھ اہمیت دِوان؟ أسۍ چھا اتھ چیٖزس اہمیت دِوان، کس کیُتھ سرمایہِ چھُ، کِنہٕ أسۍ چھِ اتھ چیٖزس دِوان کٔمِس کوتاہ علم چھُ، کٔمِس کوتاہ تقویٰ چھُ۔ اپٲرۍ ووٚن قرآن فرماوان، پروردگار عالم فرماوان، "ان اکرمکم عند اللہ اتقاکم"۔ "ان اکرمکم عند اللہ اتقاکم"۔ صاحبِ عزت تہٕ احترام چھُ تۄہہِ منٛز سُہ یُس صاحبِ تقویٰ آسہِ، صاحبِ پرہیز آسہِ، پرہیزگار آسہِ۔ یعنی پرہیزگار کَس چھِ وَنان؟ یہِ نہ چھُنہٕ ہُہ پرہیزگار بٮ۪مار پیوٚو تہٕ پَتہٕ کَرِ پرہیز، نہ، البتہ یہِ تہِ چھِ اَکھ پرہیزگٲری۔ پرہیزگار یعنی یُس گۄناہو نِش پَتھ روزِ، یُس پنٛنِس پانَس بچایہِ، یُس پنٛنِس نفسَس بچایہِ، یُس پنٛنِس گَرَس بچایہِ، یُس پنٛنِس محلَس بچایہِ، أمِس چھِ پَتہٕ ڈگری بَڑان، أمِس چھِ پَتہٕ عہدٕ بَڑان، أمِس چھُ وقار بَڑان، أمِس چھِ عزت بَڑان۔ "ان اکرمکم عند اللہ اتقاکم"۔ اکھ یُس پنٛنِس پانَس بچایہِ گۄناہو نِش۔ اور سُہ گۄناہ کِتھ پٲٹھۍ؟ ییٚلہِ سماجس منٛز گۄناہ عام آسن، ییٚلہِ چرس عام آسہِ، ییٚلہِ شراب عام آسہِ، ییٚلہِ زار عام آسہِ، ییٚلہِ بے دیٖنی عام آسہِ، ییٚلہِ مارکیٹس منٛز تہِ آز بٲتلن ہٕنٛدۍ ذٔریعہٕ آز پیپسی بدلہٕ شراب آسہِ برونٛہہ کُن، اتُس پان بچاوُن، یہِ چھُ با تقویٰ۔ رہبر معظم اکھ مثال دِوان امِچ، بہٕ چھُس امہِ موٗجوٗب، معیار کیٛاہ چھُ انسانس؟ علم تہٕ تقویٰ۔ دپان تقویٰ ہسا گوٚو یہِ کہِ ییٚلہِ کٔنٛڈۍ مٲدانس منٛز أسۍ پکان چھِ، پتہٕ چھِ أسۍ کران کوٗشش کھۄرس گژھِ نہٕ کوٚنٛڈ اژُن۔ تقویٰ گوٚو یِہوٚے۔ اکھ گوٚو أنٛدرٕ کنہِ روزُن، بہٕ چھُس نہٕ گۄناہ کران، بہٕ نیرٕ نہٕ نٮ۪برٕے۔ یہِ چھُنہٕ کمال أنٛدرٕ کنہِ بِہُن، پتہٕ نہٕ گۄناہ کرُن۔ کمال چھُ مارکیٹس تہٕ بازرس منٛز یِتھ گۄناہ برونٛہہ کنہِ ٲسِتھ گۄناہ نِش پان بچاوُن۔ یِتھ پٲٹھۍ ہُہ کھۄر بچو کتہِ؟ کٔنٛڈۍ مٲدان منٛز۔ اور اگر یہِ انسان وقار چھُ تھاوان، فضیلت تھاوان، سُہ امے چیٖز خٲطرٕ، علم تہٕ تقویٰ۔ اور اگر تُہۍ آز پننٮ۪ن محفلن منٛز وٕچھِو، آزمٲیزیو، أسۍ تہِ ما چھِ گژھان کُنہِ ساتہٕ اَمِکۍ شِکار کہِ أسۍ چھِ تَس دِوان احترام، تَس کران عزت، یُس نہٕ واقعاً عزتس تہٕ احترامس لایق چھِ۔ اکھ أکِس نسبت، یتفاضل الناس بالعلوم والعقول۔ دوٚیِم، عقل، عقلہِ ہٕنٛدِ ذٔریعہٕ، یعنی ییٚمِس منٛز شعوٗر آسہِ۔ اَڑٮ۪ن چھِ عقل، مگر عقلہِ چھِنہٕ استعمال کران، عقل چھِنہٕ لڑاوان۔ بہٕ دِمہٕ تۄہہِ مثال، اگر وُنی اَسہِ کانٛہہ وَنہِ، عقل چھِنہ، عقلس سۭتۍ چھِ کتھ، اگر وُنی اَسہِ کانٛہہ وَنہِ، دَپہِ آز یا صُبحس 10 بجے، اگر ہسا ژٕ بینکس پٮ۪ٹھ یِکھ، تۄہہِ ہسا دِنو مُفت، یعنی بینک کہِ طرفہٕ 1000 رۄپیہِ۔ سادٕ مثال چھُس بہٕ دِوان، یہِ عام فہم مثال۔ أسۍ دورو نہٕ حظ، عقل کیٛاہ وَنہِ؟ عقل مند کیٛاہ حظ گوٚو؟ عقل کیٛاہ وَنہِ؟ ہے، اَہَن مُفت چھُ، یہِ چھُ سارنٕے رَٹُن، بہٕ تہِ۔ البتہ أڑۍ مُفت چھِ آسان پَتہٕ زَرٮ۪ر۔ أڑۍ مُفت چھِ آسان۔ یہِ چھُ رہبر معظم امام خامنہ ای فرماوان، اوترے فرمو تٔمۍ یہِ کتھ تٔمۍ سٕنٛدِس سپیچس منٛز، کینٛہہ چیٖز چھِ تِتھ پٲٹھۍ چھِ تبدیٖلی گژھان، اَسہِ چھِنہٕ لگان پَیی۔ ییٚلہِ پتہٕ ؤری زٕ، ژور، پانٛژھ گژھان چھِ، پتہٕ چھِ تران فِکرِ، ہے، کار کوٚت چھُ ووتمُت۔ کُنہِ ساتہٕ چھِ کانٛہہ چیٖز اَسہِ پسنٛد یِوان، کیٛازِ یہِ چھُ مُفت میلان۔ متوجہ چھِو حظ تُہۍ میٛانہِ کَتھِ؟ کُنہِ ساتہٕ چھِ کانٛہہ چیٖز اَسہِ پسنٛد یِوان، کیٛازِ مُفت چھِ میلان۔ مگر اَتھ رٹنس ییٚلہِ 10 ؤری، 5 ؤری، 8 ؤری گژھن یا 10 ؤری گژھن، پتہٕ چھُ دَپان، افسوٗس، اگر مےٚ بہتر اوس تَمہِ ساتہٕ نہ رٹنُے۔ کیٛازِ؟ ییٚمہِ ساتہٕ کار چھُ آسان وۄنۍ ختم، کٲم چھِ آسان گٔمٕژ اور سماج چھُ آسان واریاہ برباد۔ اَسہِ کَتھ چھِ آسان؟ تَتھ چھِ أسۍ مُفتَس دوران اور أسۍ چھِنہٕ وٕچھان یہِ مُفت کوٗتاہ زَرٮ۪ر چھِ۔ مگر عٲقل وَنان، اگر کُنہِ جایہِ یہِ بٲگراوان کینٛہہ، ژٕ چھُکھ وَنان، بہٕ دورٕ، عقل رَٹہٕ بہٕ۔ عقل چھِ وَنان، ہے، اَہَن سا، دور سا۔ کیٛازِ؟ یہِ چھُے فٲیدٕ۔ ژٕ کیٛازِ ترٛاوَکھ یہِ اَتھ منٛز؟ چھِ حظ؟ مگر اگر أسۍ عقل لڑاوو، عقل چھِنہ بحث، اگر أسۍ عقل لڑاوو، پیغمبر اکرم صلی اللہ علیہ وسلم، اہل بیت فرماوان، اگر مومن آسہِ، مسلمان آسہِ، عقلہِ ہٕنٛز کتھ، پتہٕ آسہِ تٔمِس گرِ مسجد نزدیٖک، اتھ مسجد منٛز اژنس تہٕ نٮ۪ماز پرنس تہٕ گرِ پرنس کۭتیاہ ثواب؟ ہُتہِ کۭتیاہ چھِ؟ مثلاً اکھ، ییٚتہِ چھِ 10۔ وۄنۍ اگر جماعت آسہِ، تیٚلہِ چھُ بڑان۔ زٕ نفر آسن، گٔے 300۔ پتہٕ کر ژٕ یِہوٚے پٕلس پٕلس 10، 10و پتہٕ یی نہٕ پتہٕ شُمارٕے اتھ کۭتیاہ ثواب۔ عقل ونہِ، وۄنۍ رٹوا یِم ثواب کِنہٕ وۄنۍ بیٚہمو گرِ؟ عقل کیٛاہ حض ونہِ؟ فرض کرو ثواب، أسۍ روزو ثوابٕے، مسجد منٛز گژھو۔ آیا کران چھِ أسۍ یہِ؟ بۄن وَنہِ مُسلمان، اتھ پٮ۪ٹھ چھِ أسۍ عمل کران؟ عقل چھِنہ ونان، اہن حض، بہتر چھُ ثواب رٹٕنۍ، بہتر چھُ زیادٕ ہیوٗ رٹُن۔ آیا کران چھِ أسۍ؟ توے ونان حضرت امام صادق علیہ السلام فرماوان، لا تنظروا كثرة صلاتهم والسجود والركوع والصوم۔ تُہۍ مہ وٕچھِو أمۍ کۭژاہ نٮ۪ماز پرِ، أمۍ کۭژاہ روزٕ تھایہِ، أمۍ کۭتیاہ سجدٕ کٔرۍ، أمۍ کۭژاہ حج کٔرۍ۔ انظروا كيف عقله۔ تُہۍ وٕچھِو أمِس کِژھ چھِ عقل۔ کٲنٛسہِ ہُنٛد عقل چھُ واریاہ بۄن، کٲنٛسہِ ہٕنٛز عقل چھِ واریاہ ہیوٚر۔ عقلہِ ہٕنٛدِس بُنیادس پٮ۪ٹھ چھِ، عقلہِ ہٕنٛدِس بُنیادس پٮ۪ٹھ ژٕ وٕچھو أمِس کوٗتاہ ثواب میلان۔ البتہ عقل پتہٕ امیر المومنین فرمان، رب عالم قد قتله جهله۔ واریاہ عالم چھِ تِم یِمن زانن وٲلۍ، یِمو جہالتن منٛز، یعنی عقل چھِ، مگر عقلہِ چھِنہٕ استفادٕ کران، عقل چھِنہٕ لگان کِہیٖنۍ۔ عقل مطلب کیٛاہ گوٚو؟ یعنی صحیح استفادٕ کرُن، صحیح چیٖز رٹُن، صحیح چیٖزس کُن دورُن، تتھ چیٖزس کُن نہٕ دورُن کِہیٖنۍ یُس چھُ زرٮ۪ر ٲسی۔ یہِ اوس بادشاہ اکھ، تٔمِس اوس نیٚچوٗ۔ نیٚچوٗ کٔر کٲم، دوٚپُن، ہے، یہِ چھُ مےٚ پرناوُن، یہِ ترٛاوُن کٔمِس نِش؟ عالمس نِش، حکیٖمس نِش۔ أمۍ ترٛوو أمِس معلمس نِش، حکیٖمس، عالمس نِش۔ یہِ گوٚو، أمۍ دوٚپ، بہٕ کرٕ أمِس امتحان۔ یہِ چھُ شیٖدمو طریٖقہٕ جایہِ اِشارٕ کران عقلہِ تہٕ اَتھ پٮ۪ٹھ۔ بہٕ کرٕ أمِس امتحان۔ کٔمِس کرٕ امتحان؟ أمِس بچس۔ ییٚلہِ صُبحس آو، أمۍ تھوٚو سفید کیٛاہ تام اَتھس منٛز، ٹھوٗل تھوٚو نا کیٛاہ تھوٚو نا، بہرحال لۄکٹُے چیٖز۔ أمۍ ووٚن أمِس، دوٚپنَس، وَن سا مےٚ کیٛاہ اَتھس منٛز؟ کٔمِس ووٚنُن؟ بچس۔ بچہٕ ووٚتھ، ژےٚ چھُے گرٛٹہٕ اَتھس منٛز۔ کیٛاہ؟ یُس أسۍ؟ یہِ ووٚتھ تہٕ درٛاو۔ صُبحس آو بادشاہ، دوٚپنَس، کیُتھ باسے میون نیٚچوٗ؟ دوٚپُس، بَڑٕ زبردست۔ علم چھُس، مگر عقل چھَس نہٕ۔ دوٚپُس، کیٛازِ؟ فہم چھُس نہٕ، صحیح فہم چھُس نہٕ۔ دوٚپُس، کیٛازِ؟ دوٚپُس، تِکیٛازِ مےٚ وَنے تٔمِس، مےٚ کیٛاہ چھُ اَتھَس منٛز۔ تٔمِس آو نہٕ یہِ تہِ سَمٕجھ، تٔمۍ ووٚن، دوٚپُن، ژےٚ چھی گرٛٹہٕ اَتھَس منٛز، مگر یہِ آو نہٕ تٔمِس عقلہِ سَمٕجھ، گرٛٹہٕ کَتہِ واتہِ اَتھَس۔ عقل نہ چھَس نہٕ۔ تَوَے ووٚن سُہ اَکھ اُستاد کَران شاگردَس سوال، دوٚپنَس، ہے، بہٕ بَنہٕ عٲلِم، ژٕ بَن جٲہِل۔ جٲہلَس تہٕ عٲلمَس سٕنٛز کَرو گُفتگوٗ۔ تہٕ أمۍ کوٚرنَس اُستادَن سوال، دوٚپنَس، مےٚ وَن تہٕ، جٲہلَس تہٕ نادانَس کیٛاہ چھِ فرق؟ جٲہلَس تہٕ نادانَس۔ البتہ امیر المومنین چھِ اَکھ فرق فرمٲومٕژ، دوٚپُن، جٲہِل چھِ سمجھن برونٛہہ کَتھ کران۔ سمجھن برونٛہہ، عقل لڑاونہٕ برونٛہہ چھُ سُہ کَتھ، پتہٕ چھُ سُہ فکر کران۔ یعنی اَڑٮ۪ن چھُنہ سُہ عادت، أڑۍ چھِ بِلڈِنٛگ بناوان، پتہٕ چھِ پلانِنٛگ کران۔ عقل کیٛاہ وَنان؟ عقل کیٛاہ حض وَنان؟ گۄڈٕ کرو پلانِنٛگ، پلانِنٛگ کرو گۄڈٕ ڈانچہٕ، پتہٕ کھالوس بِلڈِنٛگ کمرٕ۔ اَڑٮ۪ن چھُ گوٚمُت گۄڈٕ کٲم، پتہٕ سونٛچُن۔ ہتا گۄڈَے سونٛچ۔ عاقل چھُ گۄڈٕ فکر کران، پتہٕ جواب۔ امیر المومنین فرمان۔ أڑۍ چھِ تِم، یِمن سوال کرنہٕ برونٛٹھٕے چھِ تِم دپان، نہ، أسۍ زانو امیُک جواب تہِ۔ اور کٕہٕنۍ تہِ انسان ہیٚکہِ نہٕ ؤنِتھ دُنیاوی انسان منٛزٕ اہلِ بیتو ورٲے، ائمہ منٛز ہتا تِم تہِ چھِ علمی درجس تہٕ عقلہِ ہٕنٛدِس درجس کمالس نزدیٖک۔ یعنی کمال یُس اسہِ تصور چھُ، سُہ کرٕ نہٕ بہٕ ییٚتَس بحث کینٛہہ۔ کٕہٕنۍ تہِ ہیٚکہِ نہٕ ؤنِتھ، بہٕ چھُس کمپلیٖٹ۔ یُس یہِ وَنہِ نا، بہٕ چھُس کمپلیٖٹ، بہٕ چھُس پتہ، بٕے چھُس زانان، یہِ چھُنہٕ آسان زانان کینٛہہ۔ امیر المومنین فرماوان، العقل عقلان، عقل چھِ زٕ، اکھ گوٚو عقلِ مطبوع، بیٛاکھ گوٚو عقلِ مسموع۔ اکھ گٔے سۄ عقل یُس فقط تقلید چھِ کران، یُس فقط اکھ أکۍ سُنٛد بوٗز تی ووٚن، پانہٕ لڑٲو نہٕ عقل کِہیٖنۍ۔ بیٛاکھ گوٚو اکھ مطبوع، مطبوع چھِ وَنان تَتھ ییٚمِس پانَس تہِ وُزِ، ابتکار آسٮ۪س۔ یِتھ پٲٹھۍ میادٕ چھِ نا، میادٕ چھِ کران کیٛاہ؟ غذا، یہِ چھِ اَتھ حلٲجی کران أنٛدرٕ۔ میادٕ چھِ یِتھے پٲٹھۍ گژھِ عقل آسٕنۍ، یہِ گژھِ کتھِ پرکھاوٕنۍ۔ اور ییٚمۍ کتھ پرکھٲو، پتہٕ ایٚکسیپٹ کٔرٕن، یہِ چھُ عٲقِل۔ ییٚمۍ کتھ پرکھٲو نہٕ کِہیٖنۍ، یِتھے پٲٹھۍ یہِ بوٗزُن تی ووٚنُن، یہِ چھُنہٕ عٲقِل کِہیٖنۍ، یہِ چھُ غلام، یہِ چھُ تقلید کران۔ أمۍ اُستادن ووٚن شاگردس، دوٚپنس، ہے، بہٕ کرٕ رول اور ژٕ دِ امیُک جواب۔ مےٚ ووٚن سا، جٲہلس تہٕ نادانس کیٛاہ چھِ فرق؟ أمۍ ؤنۍ زٕ ترٛےٚ۔ مثلاً، جٲہِل کیُتھ چھُ یہِ؟ اینڈس ییٚلہِ جواب دیُن گوٚو، أمِس جوانس، سٹوڈنٹس چھِ پتہ، طالب علمس چھِ پتہ، بہٕ چھُس جواب صحیح ونان۔ اُستاد ووٚتھُس اینڈس، دوٚپنس، جاہلس تہٕ نادانس چھِ فرق۔ جٲہِل چھُ جواب دِوان اور فکر چھُ کران، بہٕ چھُس صحیح جواب دِوان، مگر جواب چھُنہٕ صحیح آسان کِہیٖنۍ۔ نادان چھِنہٕ آسان زانان، مگر ییٚلہِ بوزان چھِ، تیٚلہِ چھِ پتہٕ ژھۄپہٕ کران۔ یہِ چھِ فرق۔ اگر لفظی معنی وٕچھو، جٲہِل گوٚو نادان، ییٚمِس نہٕ پتہ آسہِ، نادان گوٚو جٲہِل۔ نہ، جٲہِل، یعنی یہِ چھِ صفت اکھ۔ جٲہِل چھُ صرف جواب آسان اور سونٛچان چھُ آسان، بہٕ چھُس جواب صحیح۔ نادان کیٛاہ چھُ کران؟ نادان چھُ زانان آسان، بہٕ چھُس نہٕ زانان، مگر ییٚلہِ بوزان چھِ، زانان چھِ، پتہٕ چھِ ژھۄپہٕ۔ اُستادن ووٚنُس، دوٚپنس، جٲہِل گوٚو یہِ تہٕ نادان گوٚو یہِ۔ شاگرد دوٚپُس، تیٚلہِ بہٕ تِموٕے منٛز چھُس۔ مےٚ ووت أتھۍ پٮ۪ٹھ جوابٕے دِوان، مگر بہٕ چھُس سونٛچان اوسمُت، جواب میون چھِ صحیح۔ عزیزو، معیار چھِ عقل۔ کٔژ چیٖز ؤنِو؟ علم تہٕ عقل۔ البتہ یُس علم نہٕ بکار یی کِہیٖنۍ، سُہ چھُنہٕ علم۔ یتھ کُلِس مٮ۪وٕ آسن نہٕ کِہیٖنۍ، سُہ کُل چھُ لگان زالنس۔ اور یہِ علمُک رول کیٛاہ گژھِ سماجس منٛز آسُن؟ علم مطلب گوٚو نہٕ فقط زانُن، علمُک اثر گژھِ سماجس منٛز آسُن، تعلیٖمہِ ہُنٛد اثر گژھِ سماجس منٛز آسُن۔ اگر بہٕ اندر کوٗٹس منٛز ونہٕ، اندر کوٗٹا چھُ ایجوکیشنس منٛز بہتر، تعلیٖم منٛز بہتر، مگر امیُک اثر تہِ گژھِ مارکیٹس منٛز آسُن۔ اثر کیٛاہ چھُ؟ سماجس منٛز کُس اثر گژھِ آسُن؟ یہِ سماج گژھِ ترقی یافتہ سماج آسُن، یہِ سماج گژھِ دیندار سماج آسُن، یِم لوٗکھ گژھن با ادب لوٗکھ آسٕنۍ۔ کیازِ؟ علمس چھِ ادبٕچ تہِ ضروٗرت۔ اگر علمس ادب اوس نہٕ کِہیٖنۍ، یہِ علم چھِ بے ثمر علم، اتھ چھِنہٕ پھل۔ اور یتھ کُلِس پھل چھِ آسان، سُہ کُل چھِ نِمِتھ، تتھ چھُ وزن آسان۔ یتھ کُلِس نہٕ پھل چھِ آسان کِہیٖنۍ، سُہ چھُنہٕ نِوان تہِ کِہیٖنۍ، اور سُہ چھُ آسان ایلون تھوٚد۔ یِہوٚے چھُ غروٗر تہِ۔ اگر علمُک غروٗر گوٚو، اگر علمُک تکبر گوٚو، اگر علمُک یہِ گوٚو اِنسانس، زٲنۍزیو، یہِ چھُنہٕ علم سریومُت کِہیٖنۍ۔ ییٚلہِ علم سران چھِ، امیر المومنین فرمان، علمس چھِ ترٛےٚ مرحلہٕ۔ اکھ مرحلہٕ گوٚو لا ادری، بیٛاکھ مرحلہٕ گۄڈٕنیُک گوٚو، ہے، بہٕ چھُس تھوڑا زانان۔ دوٚیِم وَنان، نہ، بہٕ چھُس زانان، مےٚ ورٲے تہِ بیٛاکھ تہِ زانان۔ ترٛیٚیِم مرحلہٕ ییٚلہِ علمس یِوان چھُ، والشبر الثالث، یعنی ترٛیٚیِم مرحلہٕ چھُ علمس، یہِ عٲلِم چھُ وَنان، یہِ صاحبِ علم چھُ وَنان، یہِ زانن وول چھُ وَنان، انی لا ادری، بہٕ نہ چھُس نہٕ زانان، مےٚ نہ چھَنہٕ پتہ۔ بہتر گوٚو بیٚکِس پرٛژھُن۔ اور ییٚلہِ گۄڈٕنِکِس مرحلس منٛز آسان چھُ، یہِ چھُ دَپان، بٕے یوت چھُس زانان۔ گوٚو، یہِ چھُنہٕ علم سریومُت۔ ییٚلہِ فٔسٹ، سیکنڈس، تھٲڈس، فِفتس یا ٹینتھس تامَتھ سٹوڈنٹ آسان چھُ، یہِ چھُ دَپان، بہٕ چھُس زانان سر سٕنٛدِ کھۄتہٕ زیادٕ۔ سرس چھُنہٕ تَگان پرناوُن، مثال۔ مگر پتہٕ ییٚلہِ یہِ گریجویشن تہِ کران، پتہٕ دَپان، ہے نا، ہُہ کلاس فیلو یُس میون چھُ، یہِ ہا میانہِ کھۄتہٕ بہتر سمجھان۔ گوٚو، علمن کوٚر کیٛاہ تٔنۍ؟ ییٚلہِ ترٛیٚیمِس مرحلس واتان چھِ، ییٚلہِ یہِ کمپلیٖٹ گژھان چھِ نا، علمی طور اثر کران چھِ، یہِ چھِ پتہٕ ونان، لا ادری، بہٕ چھُسے نہٕ زانان کِہیٖنۍ۔ یہِ چھُ علم۔ اگر یہِ گوٚو، اور یہِ علم کیٛاہ چھُ کران؟ یہِ علم چھُ قومس ترقی دِوان۔ یہِ علم چھُ قومس برونٛہہ پکناوان۔ یہِ علم چھُ قومس ظلمت نِش کڑان۔ یہِ علم چھُ قومس بُرٲیی تہٕ گُمرٲہی نِش کڑان۔ یہِ علم چھُ انسانس بُرٕ صفاتو نِش نجات دِوان۔ توے ووٚنُن، العلم نور۔ فرمو امام صادق علیہ السلامن، العلم نور یقذف اللہ فی قلب من یشاء۔ علم چھُ اکھ نوٗر، خدا چھُ تس کران عطا ییٚمۍ سُنٛد دِل پاک۔ وۄنۍ گٔے ہُہ معیار۔ وۄنۍ کُس چیٖز چھُ معیار؟ دۄنوَے چیٖز، یعنی علم تہِ تہٕ تقوا تہِ، پرہیزگٲری تہِ، ایمان تہِ تہٕ عقل۔ یتھ عقلہِ پٮ۪ٹھ أسۍ ییٖژاہ مثال دِژ، یہِ عقل، یہِ لڑاوُن۔ امام صادقن فرمو، تُہۍ مہٕ وٕچھِو یِمو کۭژاہ نٮ۪ماز چھِ پرِمٕژ، یِمو کۭتیاہ سجدٕ چھِ کٔرمٕتۍ، یِمن وٕچھِو یِمن کِژھ چھِ عقل۔ اڑیو کھول پننِس پانس سجدٕ دی دی ٹیوٚنٛگ ڈٮ۪کس، گۄٹھنن، یِمن کۄٹھٮ۪ن۔ سجدٕ ییٖژاہ ٲسٕکھ عبادت، مگر وقتس پٮ۪ٹھ عقل لڑٲوٕکھ نہٕ کِہیٖنۍ اور یہِ سٲرٕے عبادت گٔیہِ ضایع۔ توے فرمو امام خمینین، معیار چھُنہٕ ژٕ کۭژاہ عبادت چھُکھ کران، معیار چھُ ژٕ کیُتھ چھُکھ وٕنکیٚنس۔ راتھ کیُتھ اوسُکھ، یہِ چھُنہٕ معیار۔ راتُک دۄہ گوٚو، پگہُک چھَنہٕ پتہ پگاہ کیٛاہ۔ معیار چھُ وٕنکیٚس، وٕچھ ژٕ وٕنکیٚس کیُتھ چھُکھ ژٕ سٲنِس سماجس منٛز۔ اور توے ونان، صاحبِ علمن تہِ چھِ ذمہٕ دٲری، صاحبِ علمن تہِ چھِ ذمہٕ دٲری، صاحبِ عقلن تہِ چھِ ذمہٕ دٲری۔ ذمہٕ دٲری کۄس چھِ؟ ذمہٕ دٲری چھِ قوم ظلمت نِش کڑُن، قوم بُرٲیی نِش کڑُن، قوم بربٲدی نِش نجات دیُن۔ اور اگر تُہۍ وٕچھِو، یہِ قومٕچ حالات کوٚت چھِ وٲژمٕژ، یعنی بہٕ چھُس تعجب کران، انسان چھُ تعجب کران۔ یعنی کرٛٮ۪کھ دی انسان بازرس منٛز، کانٛہہ بوزِ نہ داد، مگر بوزن وول چھُنہٕ کٕہٕنۍ، بوزن وول چھُنہٕ کٕہٕنۍ۔ عزیزو، سُہ چھُ سچویشن گژھان وۄنۍ دۄہ کھۄتہٕ دۄہ، سُہ چھُ حالات بدلان۔ مگر أسۍ چھِ ٹس مس، اَسہِ کتھ چیٖزس دیُت معیار؟ اَسہِ میلیو مُفت، اَسہِ میلے آسٲیِش، اَسہِ میلیو فلٲنۍ چیٖز، اَسہِ باسیو یِہوٚے چھُ اہم۔ مگر اَسہِ چھَنہٕ پتہ أسۍ ہا چھِ دیٖن کٕنان وٕنکہِ پٮ۪ٹھ۔ بہٕ چھُس وٕنی وَنان، یعنی خدا نخواستہ، یہِ نہٕ کانٛہہ غیب گو چھُس نہ، غیب گو چھُس نہٕ کینٛہہ، غیب چھُس نہٕ زانان کینٛہہ۔ یعنی یہِ چھَنہٕ بہٕ نہ، مگر یہِ چھُ طبیعتن، یہِ ہٮ۪کَکھ ژٕ تہِ ؤنِتھ۔ ژٕ وٕچھ سچویشن، وٕنکیٚنٕچ پریزنٹ سچویشن وٕچھ ژٕ، ژےٚ تٔری پانَے فِکرِ آیندٕ کیٛاہ چھِ گژھن وول۔ مگر یہِ چھُ ژےٚ تامَتھ پَتہٕ نتیٖجہٕ کَڑُن۔ سُہ چھُ حالات کہِ وقت واتہِ، اِنسان چھُ یعنی لرزٕ اَژان، تیُتھ واتہِ وقت۔ توے ونان، یِم صاحبِ علم چھِ، یِم صاحبِ فہم چھِ، تِم اگر وٕنکیٚنَس ذمہٕ دٲری انجام دِن نہٕ کینٛہہ، نتیٖجہٕ نیرِ پگاہ آسہِ سٲنۍ نسل اَسہِ بد دعا کران۔ پگاہ آسہِ میٲنۍ بچی مےٚ بد دعا کران، پگاہ آسہِ میون بوے مےٚ بد دعا کران، پگاہ آسن یِم سٲنۍ زُرۍ اَسہِ بد دعا کران۔ زِندٕ قوم چھِنہٕ یِمن رہن سہن اصل آسہِ۔ زِندٕ قوم چھِنہٕ تِم، یِم قوم چھِنہٕ سُہ یِمن بلڈنگ آسن۔ زِندٕ قوم چھِنہٕ سُہ یِم مارکیٹس منٛز تجارت آسن بڑٕ اصل کران۔ زِندٕ قوم چھُ سُہ یِمن دیٖن آسہِ، یِمن تربیت آسہِ، یِمن منٛز درد آسہِ، یِم پنُن آیندٕ تہِ بچاون پننہِ تربیت سۭتۍ۔ اور تِمو تربیتو منٛز چھِ اکھ یہِ مسجد۔ تِمو تربیتو منٛز چھِ اکھ، بہٕ چھُس مجلس پران، بہٕ چھُس اکھ درد ونان، اگر نہٕ یِتھ پٲٹھۍ ونو یہِ، تِمو منٛز چھِ اکھ یہِ درس گاہ، تِمو منٛز چھِ یہِ دیٖنی سکوٗل، تِمو منٛز چھِ دیٖندار کریکٹر اگر گامس محلس منٛز چھِ۔ اگر وٕنکیٚنس أسۍ استفاد کرو نہٕ کِہیٖنۍ، 20 وٕہٕرۍ آسو أسۍ خبر کوٚت وٲتمٕتۍ۔ وٕنہِ چھِ سچویشن، ژٕ وٕچھ، ژٕ لگاو عقل، لڑاو ژٕ، 20 ؤری پتہٕ کیٛاہ چھُ گژھان؟ 4 ؤری برونٛہہ کیٛاہ ٲس حالت، وٕنکیٚس کیٛاہ چھِ حالت؟ ییٚتہِ کشمیٖرُک قوم وٕنکیٚنس دوٚیمِس نمبرس پٮ۪ٹھ چھِ شرابس منٛز۔ کتہِ؟ پنجاب پتہٕ دوٚیمِس نمبرس پٮ۪ٹھ۔ یعنی کُس وَنہِ وۄنۍ؟ یہِ کُس حض وَنُن؟ مےٚ چھِ حض مجلس پرنہِ یُن اندر کوٚٹھ؟ مےٚ چھِ حض خۄش گژھُن بہٕ کھسہٕ ممبرس؟ مےٚ چھا خۄش گژھُن؟ مےٚ چھا اِمام بار، مےٚ چھِ مسجد اَتھَس منٛز، أتھۍ پٮ۪ٹھ چھُ مےٚ خۄش گژھُن؟ پتہٕ یی یِمن، اَسہِ یِن طالبہِ علمن پگاہ ییٚلہِ سوال گژھِ روزِ محشر، تُہۍ کٕم ٲسِو ذِمہٕ دٲری؟ سُہ اوس خۄش گژھان، مےٚ کر یی دعوت، مےٚ کتہِ آسن برونٛہہ کنہِ؟ مگر ذِمہٕ دٲری دِژ تانۍ، ذِمہٕ دٲری ٲسٕے بیدار کرٕنۍ۔ اگر ژےٚ توہیٖن تہِ گژھی، اگر ژےٚ اِنسلٹ تہِ گژھی، اگر ژےٚ بُرٕ تہِ، قوم ما وَنہِ، قوم ما ترٛاوِ مال، قوم ما ترٛاوِ گۄلاب؟ پیغمبر اکرم صلی اللہ علیہ وسلم کوٚر اَمہِ مِشنہٕ خٲطرٕ۔ تَوَے وَنان، انبیاہن ہُنٛد مِشن ٲس عقل بیدار کرٕنۍ۔ وَيَسِّرُ دَفَائِنَ الْعُقُولِ، عقل بیدار کرٕنۍ۔ اور یہِ عقل کِتھ پٲٹھۍ گژھِ بیدار؟ اَمیُک رول چھُ أکِس مسجد منٛز۔ مسجد گٔژھ نہٕ محدوٗد آسٕنۍ فقط نماز جماعت خٲطرٕ، پتہٕ تھاوُس قُلُف، نہ۔ مسجد گژھِ مرکز بنُن دیٖنُک، دیٖنی مرکز گژھِ مسجد بنٕنۍ، قضاوتُک مرکز گژھِ مسجد بنٕنۍ، تعلیٖمُک مرکز گژھِ مسجد بنٕنۍ، تربیتُک مرکز گژھِ مسجد بنٕنۍ۔ سٲنۍ مساجد، امام بار، باقٕے یِم گژھن مرکز بنٕنۍ اَمِکۍ۔ اگر نہٕ بنے، زٲنۍزیو، تیٚلہِ چھِنہٕ أسۍ دیٖنی ذِمہٕ دٲری انجام دِوان کِہیٖنۍ۔ اور یہِ نہٕ دھوکہٕ لگہِ، یہِ نہٕ اَسہِ وٕنکیٚنَس خۄش گژھو أتھۍ پٮ۪ٹھ، أسۍ چھِ بس پکان۔ مےٚ ووٚن گۄڈٕنیتھٕے یہِ کتھ، اور یہِ کرٕ بہٕ رِپیٖٹ یہِ کتھ۔ یہِ مسجد مہٕ تھٲیِو فقط نمازِ سۭتۍ محدوٗد۔ یِمن مساجدن منٛز دِیِو میسیج، بیدار کٔرِو۔ ایران کہِ انقلابُک کامیٲبی ہُنٛد راز چھِ زٕ چیٖز، اکھ مساجد، دوٚیِم تِم کالج تہٕ یونیورسٹی، سکوٗل، یِمن منٛز انقلابٕچ لہر آیہِ، بیدٲری آیہِ دِنہٕ۔ مسجدو منٛز گوٚو انقلاب سٹارٹ، مسجدو منٛز گٔے بیدٲری سٹارٹ، مسجدو منٛز گٔے دیندٲری ہُنٛد آغاز، اَمہِ نظامُک آغاز۔ اور یۄس مسجد فقط نمازِ خٲطرے آسہِ، سۄ چھَنہٕ مسجد، سۄ چھِ عادت، سۄ چھَنہٕ مسجد۔ عزیٖز، یعنی یہِ سونٛچنا ہے، سٲنِس جوانَس چھُ وٕنکیٚس سونٛچُن، سٲنِس بُزرگَس چھُ، اگر قوم کِس بٲنٛگِس نِندٕر کھٔژ نا، عوامَس گژھِ نماز قضا۔ چھُ آیت اللہ بہشتی فرماوان، ییٚلہِ قومُک طالبہِ علم شۄنٛگِتھ روزن، تو قومُک ذِمہٕ دار شۄنٛگِتھ روزن، قومس کیٛاہ بنہِ؟ صاحبِ علم اگر شۄنٛگِتھ، اور بہٕ گژھٕ أتھۍ چیٖزس پٮ۪ٹھ خۄش نہ۔ توے فرمووُن امیر المومنین علی ابن ابی طالب، یتفاضل الناس بالعلوم والعقول۔ عقل لڑٲیِو، گژھان کیٛاہ چھُ؟ یہِ نا دھوکہٕ لگہِ وٕنکیٚس۔ تٔمۍ سٕنٛدۍ پٲٹھۍ حضرت سلیمان سٕنٛدِس زمانس منٛز، یِمن ضمنن یہِ کتھ، حضرت سلیمان سٕنٛدِس زمانس منٛز اوس اکھ پرندہ اکھ، یہِ اوس پرواز کران۔ پروازس دوران أمِس لٔج تریش۔ أمِس پیٚیہِ بۄن کُن نظر، اتہِ وٕچھُن زٔمیٖنس پٮ۪ٹھ اکھ دۄبا، اکھ آبہٕ دۄبا۔ اتھ آبہٕ دۄبس وٕچھِن أنٛدۍ پٔکۍ بچہِ۔ بچن کُن نظر کٔرِتھ دوٚپُن، اگر بہٕ بۄن وسہٕ تریش چمہٕ، یِم بچہِ لاینم، یِم لاینم کٔنۍ، مےٚ مارن۔ لہذا وسہٕ نہٕ بہٕ بۄن۔ یہِ پراریو یہِ پرندٕ، یہِ جانور۔ امہِ پتہٕ کٔر أمۍ کٲم، ییٚلہِ یِم بچہِ گٔے، امہِ پتہٕ کٔر أمۍ بۄن کُن نظر، اتہِ وٕچھُن اکھ شخصا اکھ برونٛہہ کنہِ۔ نفرا اکھ وٕچھُن، مرد۔ أمۍ دوٚپ، ہے، یہِ واتنایم نہٕ زرٮ۪ر، أمۍ سُنٛد چھُم نہٕ خطرٕ، یہِ مارٮ۪م نہٕ۔ یہِ ووٚتھ تہٕ ہیٚژٕن تریش چیٚنۍ۔ ییٚلہِ بۄن ووٚتھ تریش چیٚنۍ تہٕ ہُمۍ مردن تُج کٔنۍ تہٕ لٲنِس۔ أمِس لٔج أچھ، أمِس گٔے زخمی أچھ، أچھ گٔے زخمی۔ وۄنۍ کیٛاہ کٔرٕکھ کٲم؟ یہِ آو حضرت سلیمانس نِش۔ عبرت، قصص، یعنی قصص قرآن یِم چھِنہ، یِم داستان چھِنہ قرآنٕکۍ، یِم چھِنہٕ افسانہٕ کینٛہہ، یِمن منٛز چھِ عبرت، یِمن منٛز چھِ پیغام، یِمن منٛز چھِ سانہِ خٲطرٕ نصیحت، سانہِ خٲطرٕ میسیج۔ انبیاء ہٕنٛدۍ داستان چھِ سانہِ خٲطرٕ پیغام تہٕ درس۔ یا حضرت سلیمانس دوٚپنس، مےٚ حض لوگُکھ کٔنۍ، مےٚ گوٚو یِتھ پٲٹھۍ۔ حضرت سلیمانن کوٚر اعلان تہٕ اوٚنُکھ یہِ شخص رٔٹِتھ۔ شخص برونٛہہ کُن اوٚنُکھ، صلوات پٔرِو تُہۍ بر محمد و آلِ محمد۔ ییٚلہِ شخص برونٛہہ کُن اوٚنُکھ، دوٚپُکھ، عدالت چھِ کَرٕنۍ۔ دوٚپُکھ، مےٚ کٔر چلٲیِتھ کٔنۍ جاناوارس، أمِس درٛاے أچھ، ژےٚ تہِ چھے أچھ کَڑٕنۍ۔ ییٚلہِ حُکُم دیُت حضرت سلیمانن، یہِ مرد چھُ وۄنۍ گِریہِ، ہے، أچھ چھِم جاناوار سٕنٛز أچھ کَڑٕنۍ، تٔمِس لَگُن تہٕ مےٚ تہِ أچھ کَڑٕنۍ۔ جاناوارن ہٕنٛز بہٕ زبانہِ چھِنہ أسۍ وَنان سُہ پننہِ، حضرت سلیمان اوس نا سمجھان۔ دوٚپنَس، یا سلیمان۔ دوٚپنَس، کیٛاہ؟ دوٚپنَس، نہ حظ، مےٚ دِیِو کَتھ وَننہٕ۔ دوٚپُن، کیٛاہ؟ دوٚپنَس، أچھ چھَس نہٕ کَڑٕنۍ۔ دوٚپُس، کیٛازِ؟ یہِ چھِ عدالت، ژےٚ کٔڑ أچھ، ژےٚ تہِ، أمِس تہِ کَڑو أچھ۔ دوٚپنَس، نہ۔ دوٚپنَس، دٔلیٖل کیٛاہ چھِ؟ ژٕ کیٛازِ چھُکھ وَنان؟ دوٚپنَس، مےٚ لوٚگ دھونٛکہٕ۔ مےٚ لوٚگ دھونٛکہٕ۔ دوٚپنَس، کَمیُک؟ یہِ نا دھونٛکہٕ لَگہِ؟ کَتھ سَمجھو میٛٲنۍ، یہِ نا دھونٛکہٕ؟ یہِ نا 1000 رۄپیہِ، 2000، 10,000 ہُنٛد دھونٛکہٕ لَگہِ؟ یہِ نا بیٚیہِ کُنیُک دھونٛکہٕ لَگہِ؟ دوٚپنَس، مےٚ حظ لوٚگ دھونٛکہٕ۔ دوٚپنَس، کیٛاہ دھونٛکہٕ؟ دوٚپنَس، ییٚلہِ بہٕ پرواز اوسُس کران، مےٚ پیٚیہِ نظر، اَتہِ ٲسۍ لۄکٕٹۍ بچہِ۔ مےٚ دوٚپ، یِم لاینم کٔنۍ، تَوَے ووٚتھُس بہٕ ترٛیش چیٚنہِ۔ مگر ییٚلہِ مےٚ مردس کُن نظر پیٚیہِ، أمِس اوس سفید ریش، یہِ اوس بُزرگ، یہِ اوس سِن رسیدہ، یہِ اوس ریش سفید۔ آ، تِمن ریش سفیدن۔ مےٚ حظ لوٚگ أمۍ سُنٛد ریشُک۔ مےٚ دوٚپ، یہِ لایم نہٕ کٔنۍ، تَوَے ووٚتھُس بہٕ۔ لہذا أچھ مہٕ کٔڑِوُس کینٛہہ، أمِس ژھٕنِو ریشی۔ ریشی ژھٕنِو۔ کیٛازِ؟ دوٚپُس، مےٚ لوٚگ ریشُک دھونٛکہٕ۔ یہِ کیٛاہ وَنان اَسہِ؟ یہِ داستان کیٛاہ وَنان اَسہِ؟ یہِ داستان ژےٚ تہٕ مےٚ وَنان، یہِ نا ژےٚ کُنہِ وِزِ ناوُک دھونٛکہٕ لٔگی، یہِ نا ژےٚ کُنہِ وِزِ شخصہٕ سُنٛد دھونٛکہٕ لٔگی، یہِ نا ژےٚ کُنہِ وِزِ دھونٛکہٕ لٔگی اور وقت آسہِ گوٚمُت، پتہٕ دَپَکھ، افسوٗس، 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 کاش کہِ مےٚ آسہِ نہٕ تَمہِ وِزِ یہِ دھونٛکہٕ کھیوٚمُت کِہیٖنۍ۔ اور کشمیٖرٕچ حالات چھِ اَمے دھونٛکھٕچ حالات۔ کشمیٖرٕچ حالات چھِ دھونٛکھٕچ حالات۔ بُرٕ کامٮ۪ن کُن کیٛازِ چھِ جوان گژھان؟ اکھ علت چھِ بد کریکٹر دوس۔ دھونٛکھٕ لگان دوستہٕ سُنٛد۔ یہِ چھُ ذٔریعہٕ اصل، مگر ییٚلہِ 10 دۄہ گژھان، 20 دۄہ گژھان، رٮ۪تھ گژھان، یہِ جوان آسان اپور توٚرمُت، یہِ دَپان پَتہٕ افسوٗس۔ تَوَے فرمو امام صادق علیہ السلام، "علیکم بالاصدقاء"، اے دوست، وٕچھِو دوستی کَس سۭتۍ کَرو۔ اور أزکِس زمانَس اگر تُہۍ وٕچھِو، منشیاتٕکۍ سبب کیٛاہ چھِ؟ اکھ سبب چھُ نشُک یہِ کہِ بہٕ چھُس بد کردار دوستس سۭتۍ پکان۔ ییٚلہِ بہٕ دوستس سۭتۍ پکُس، اتہِ وٕچھُم دوستن ہٕنٛدِس جمس منٛز زٕ ژور نفر تِم تہِ، یِم زن تہٕ، کیٛاہ چھِ دَپان، مبتلا چھِ۔ مبتلا مطلب گوٚو، یِم زن تہٕ کُنہِ بد اخلاقٕکۍ یا بد کامہِ ہٕنٛدۍ مبتلا چھِ گٔمٕتۍ۔ بہٕ چھُس، یِم چھِ مےٚ کران، دَپان چھِ، "ہے، بشیر احمد، ژٕ تہِ۔" ہے، وۄنۍ کیٛاہ گژھِ؟ 1 مِنٹ، 2 مِنٹ، ژٕ تہِ وٕچھ منٛزٕ، چھُنہ؟ میٛٲنۍ کَتھ چھےٚ سَمجھ یِوان؟ یِہوٚے دَپان چھِ، بہٕ تہِ وٕچھ منٛزٕ، اَتہِ چھِ یہِ دَپان، ہے، یہِ چھُ بدلٕے طوٗفانہ کیٛاہ تام، اور یہِ چھِ لۄکچہِ چیٖز پٮ۪ٹھ شروٗع کران، یِہوٚے چھُ واتان پَتہٕ کَتھ بٔڑِس پٮ۪ٹھ، یِہوٚے چھُ پَتہٕ شراب بٲتل بَنان۔ یہِ کَتَس گوٚو سٹارٹ؟ بد دوستہٕ سۭتۍ۔ دھونٛکہٕ کٔمِس لوٚگ؟ امامن چھِ اَسہِ تھٲومٕتۍ سوشل زندگی، یعنی اجتمٲعی زندگی یتھ أسۍ ونان چھِ نا، اتھ منٛز تہِ چھِ امامو تھٲومٕتۍ، او کس سۭتۍ پکو۔ اور دوٚیِم چیٖز، گرس منٛز تربیت نہ آسٕنۍ۔ یہِ جوان کیٛازِ گژھان؟ دھونٛکہٕ گوٚو یہِ کہِ گرس منٛز دیٖنی تربیت نہ آسٕنۍ۔ حضرت فاطمۃ الزہرا سلام اللہ علیہ سُنٛد گرٕ اوس تربیتُکُے مرکز۔ اور اگر نہٕ اسہِ گرس منٛز دیٖنی ماحول تہٕ دیٖنی تربیت آسہِ، سٲنۍ بچہِ تہِ گژھن مبتلا۔ اور یِتھے پٲٹھۍ باقٕے ریٖزن، مےٚ چھُنہٕ اتھ کُن گژھُن کہِ تُہُنٛد ٹایم نیُن زیادٕ کینٛہہ۔ بہٕ چھُس اکھ درد یژھان ونُن، سُہ درد ٲس یہِ کہِ دھونٛکہٕ گژھو نہٕ کھیٚنۍ کینٛہہ۔ آیندٕ وٕچھو، آیندٕ کوٚت چھُ گژھان۔ اور یِمن مسجدن کٔرِو قدر، یِمن مجالسن کٔرِو قدر، یِمن مکاتبن کٔرِو قدر، یِمن موعظہ حسنن کٔرِو قدر۔ جہانگیر خان اوس اکھ لفنگ جوان اکھ۔ یہِ اوس ؤری کِس ؤریَس، یہِ اوس عمر بھر کیٛاہ کران، تیٖتِس کالس، ییٖتِس کالس أمِس بیدار گٔے ذہن۔ یہِ اوس ہُتھ ساز و تمبر، کیٛاہ چھِ اَتھ وَنان، رقصہٕ کِس مٲدان، گٮ۪ونہٕ کِس مٲدانَس منٛز۔ اَکہِ لَٹہِ چھِ أمِس گژھان اَتھ سَرنَے ٲسا کِنہٕ کیٛاہ، أمِس چھِ گژھان تار أمِس خراب۔ وٕچھِو، ییٚلہِ خراب چھُ گژھان، یہِ چھُ دوران اصفہان کِس بازرَس منٛز۔ یہِ چھُ أکسٕے أکسٕے وَنان، ہے، ییٚمہِ سَرنَے ہٕنٛز، سَرنَے چھِس وَنان، سَرنَے ہٕنٛز تار کَتُس چھِ شیران؟ یہِ چھُ أکسٕے وَنان، اَکھ بُزرگا سَمکھیوس، ریش سفیدا سَمکھیوس۔ دوٚپنَس، ہے، کیٛاہ دٔلیٖل؟ دوٚپنَس، مےٚ حظ گٔے یہِ تار خراب، مےٚ چھِ یِہوٚے شیرٕنۍ۔ مےٚ وَن تہٕ، اصفہان کِس بازرَس منٛز کُس دُکان چھُ یُس سَرنَے ہٕنٛز یہِ شیرِ؟ أمۍ دیُت أمِس ایڈرَس، دوٚپمَس، "فلٲنۍ گوچَس منٛز فلٲنۍ نفر، فلٲنۍ دُکان۔" یہِ ووٚتھ تہٕ درٛاو۔ ییٚلہِ أمۍ قدم پانٛژھ شےٚ کٔڑۍ، أمۍ بُزرگن کوٚرُس پٔتۍ کِنۍ آلو۔ توجہ کٔرِو جوانہ۔ أمۍ بُزرگن کوٚرُس، أمۍ رٔسۍ سفیدن کوٚرُس آلو۔ دوٚپمَس، "ہے جہانگیٖر، یوٗرۍ وَل۔" دوٚپمَس، "کیٛاہ؟" دوٚپمَس، "کوتاہ ٹایم ووتُے یَتھ اصفہان کِس بازرَس منٛز اَمِچ تار شیرَن وول ژھانٛڈنہٕ خٲطرٕ؟" دوٚپنَس، "2-3 گٲنٛٹہٕ گٔم ژھانٛڈان۔" کٔژ گٲنٛٹہٕ؟ 2-3 گٲنٛٹہٕ۔ دوٚپمَس، "بہٕ وَنَے نصیحت اَکھ۔" دوٚپمَس، "کیٛاہ؟" دوٚپمَس، "یہِ نا دِلٕچ تار ٲسی خراب گٔمٕژ، تَمیُک شیرَن وول آسان نہٕ ژھانٛڈان۔" عزیٖزو، یہِ نا دِلٕچ تار خراب آسہِ گٔمٕژ، جہانگیٖرَس پیوٚو، یُس حظ کَتھ سۭتۍ اوس مشغوٗل؟ گٮ۪ونَس سۭتۍ۔ أمِس پیوٚو خیال۔ دوٚپُن، "عجب۔" دوٚپمَس، "مےٚ وَن ژٕ بُزرگہ، میانہِ عزیٖزہ، دِلٕچ تار اگر خراب آسہِ گٔمٕژ، سُہ کَتہِ شیران؟" دوٚپنَس، "سۄ چھِ دیٖنی مجلِس تہٕ دیٖنی مدرس۔" کَتہِ؟ دیٖنی مجلِس تہٕ دیٖنی۔ جہانگیٖرَن ترٛوو یہِ أتی لولہٕ لنٛگرُے، یہِ دوریو مدرسے دیٖنیَس کُن، دیٖنی مدرسہ۔ یہِ بنیو کینٛہہ ؤری گٔژھتٕے آیت اللہ جہانگیٖر خان۔ کٔمۍ أکۍ کتھِ بنوو؟ کٔمۍ أکۍ کتھِ کوٚر اثر؟ اور سانٮ۪ن جوانن اگر نصیحت مول کران چھِ یا بُزرگ کران چھِ یا صاحبِ عزت تہٕ احترام شخص کران چھُکھ نصیحت، تِمن چھنہٕ یہِ نصیحت اور وسان۔ کیازِ؟ تِم چھِ پننہِ جوٲنی ہٕنٛدِس فنس منٛز مُبتلا۔ پننہِ جوٲنی چھنہٕ سُہ کُس تٔمۍ باسے بربٲدی ہُنٛد ناو کینٛہہ۔ جوٲنی چھِ بیدٲری ہُنٛد ناو۔ اگر نہٕ یتھ جوٲنی منٛز بیدار گژھِ انسان، توے چھِ امام فرماوان، جوٲنی ہُنٛد توبہٕ چھِ پروردگار عالمس واریاہ پسند۔ امام امیر المومنینس نِش آو اکھ شخصا، دوٚپنس، "مولا، مےٚ پرٛژھ کینٛہہ سوال۔" دوٚپنس، "پرٛژھ۔" دوٚپنس، "گۄڈٕنیُکُے سوال۔" دوٚپنس، "مےٚ وَن تہٕ وٲجِب کیٛاہ چھُ تہٕ وٲجِب کھۄتہٕ وٲجِب؟" امامن فرمونس، "وٲجِب چھِ توبہٕ کرُن۔ اگر گۄناہ آسہِ کوٚرمُت، کیٛاہ چھُ کرُن وٲجِب؟ توبہٕ کرُن۔" یعنی توبہٕ کیٛاہ گوٚو؟ یعنی واپس یُن۔ ییٚلہِ گرِ بچہٕ نیران چھُنا، یہِ چھُ ٲخٕر گرے اژان واپس۔ یُس گرِ درٛاو، یہِ چھُ ضروٗر گرے واپس۔ توبہٕ گوٚو واپس یُن خدایس کُن، واپس پلٹنا۔ اگر بہٕ گۄنہُک مرتکب چھُس، واپس یِم۔ دوٚپمَس، "اچھا، اَمہِ کھۄتہٕ وٲجِب کیٛاہ چھُ؟" دوٚپنَس، "اَمہِ کھۄتہٕ وٲجِب گوٚو گۄنہٕے نہٕ کرُن، پرہیز کرُن گۄناہو نِش پتھ۔" کیازِ؟ توبہٕ چھُ تیٚلہِ ضروٗرت ییٚلہِ گۄناہ گژھِ۔ ڈاکٹر سٕنٛز چھِ تیٚلہِ ضروٗرت ییٚلہِ بٮ۪مار۔ بہتر گوٚو تِمو چیٖزو نِش پرہیز کرُن یِم باڈی فرسوٗدہ کرن نہٕ، یِم باڈی أنٛدرے خراب کرن۔ عزیٖزو، یہِ زٲنِو غنیٖمت، یہِ شبِ جمعہ زٲنِو غنیٖمت، یہِ مجلس زٲنِو غنیٖمت۔ اور کشمیٖرُک راج، کشمیٖرٕچ حال چھِ تِژھ، ییٚلہِ جنگلس منٛز تُہُنٛد خستگی ژٔلراونہٕ خٲطرٕ بس، ییٚلہِ کشمیٖر، یُس جنگلس منٛز دوٚپُکھ، ہے، پادشاہ چھِ بناوُن۔ کیٛاہ چھِ بناوُن؟ پادشاہ چھِ۔ آے جنگلٕکۍ سٲری حیوان۔ أتھۍ منٛز آو کھر تہِ، شیر تہِ آو۔ شیرن دوٚپنکھ بہٕ۔ أڑٮ۪ن چھُنہ پنُن پان شیر باسان، تِم نہٕ آسان شیر کِہیٖنۍ۔ شیرن ووٚننکھ، بہٕ بنہٕ۔ ہُمو ووٚنُکھ، دوٚپُس، ہے نہ، ژٕ نہٕ، ژٕ چھُکھ اٹیک کران۔ شیر گوٚو نہٕ سُہ یُس بیٚکِس اٹیک کرِ، شیر گوٚو سُہ یُس پننِس نفسس اٹیک کرِ۔ شیر گوٚو نہٕ سُہ یُس بیٚکِس پوشہِ۔ شیر گوٚو سُہ یُس پننِس پانس گۄڈٕ پوشہِ۔ شیر گوٚو نہٕ سُہ یُس گۄنہُک مرتکب گوٚو۔ شیر گوٚو سُہ یُس گۄنہو نِش پان بچاوِ۔ یہِ چھُ شیر۔ ژٕ وٕچھ، یہِ چھُ عین۔ بہٕ چھُس کتھٕ کران، اگر بہٕ کوہس صحراوس منٛز گژھٕ، کرٛیکہٕ دِمہٕ، اورٕ کۄس حظ آواز یی واپس؟ پننہِ، یہِ بہٕ یورٕ کرٕ، آواز استعمال کرٕ، سۄے حظ واپس۔ شیر، یِہوٚے چھُ انسان۔ انسان گژھِ، ییٚلہِ کتھ کرِ، گۄڈٕ گژھِ یہِ پننِس پانس سام ہیوٚن۔ پننِس پانس، تیٚلہِ کرِ یہِ کتھ تہِ اثر۔ وۄنۍ گٔے واریاہ بوزان بوزان تہِ گٔے وۄنۍ خستہٕ لوٗکھ۔ مجلس ٲسِن، فاتحہ مجلس ٲسِن، کیٛاہ ٲسِن، وۄنۍ چھِ سٲری آسان۔ مگر توتہِ گٔژھ اَمہِ مجلسہِ منٛز نیرُن کینٛہہ۔ وۄنۍ ییٚلہِ جنگلس منٛز آیہِ نا، وۄنۍ کَس ووٚن؟ شیرن کیٛاہ ووٚننکھ؟ بٕے بَنہٕ۔ دوٚپُس، ہے نہ، ژٕ ہا چھُکھ خطرناک، ژٕے تھاوان نہٕ کٕہٕنۍ زٔنۍ۔ أمِس ووٚن، ہورٕ توٚر کھر۔ یہِ چھِ اکھ تمثیٖل اکھ بہٕ بیان کران۔ ہورٕ آو کھر، دوٚپنکھ، ہے بہٕ بَنہٕ۔ دَپان جانور اوس، دوٚپُس، ہے یہِ نہ چھُنہٕ کشمیٖر۔ کَتھ چھُو حض یِوان مزاحیہ سمجھ؟ دوٚپمَس، یہِ نہ چھُنہٕ کشمیٖر، خر بناوُن زیُٹھ۔ تۄہہِ اوس میٛٲنۍ کَتھ سمجھ؟ یعنی یُس قومس گوٚو کیٛاہ؟ یُس معیار امیر المومنین علی ابن ابی طالبن ووٚن، یۄس فضیلت مولا امیر المومنین ووٚن، یتفاضل الناس بالعلوم والعقول، سُہ علم تہٕ عقل آیہِ ترٛاونہٕ، سُہ آیہِ دفناونہٕ امیر المومنین سٕنٛدِ زمانہٕ پٮ۪ٹھے، اور وٕنکیٚنس تہِ سٲنِس سماجس منٛز یی گژھان۔ یتفاضل بالعلوم والعقول۔ پتہٕ فرماوان مولا، ولا بالاموال ولا اصول۔ مال سنا چھنہٕ فضیلت بناونُک سبب، مال نہ چھُنہٕ معیار، ولا اصول، ذات پات تہِ چھنہٕ معیار۔ تیٚلہِ ان اکرمکم عند اللہ اتقاکم۔ یِہوٚے ٲسۍ سٲنۍ عٲلِم، یِہوٚے ٲسۍ سٲنۍ انبیاء علیہم السلام، یِہوٚے ٲسۍ سٲنۍ امام۔ اور یِمے درجہٕ اوس سانٮ۪ن شہدان۔ شہید قاسم سلیمانی اوس اَمہِ کُے اکھ۔ تُہۍ وٕچھِو گرٕ پٮ۪ٹھ کِتھ پٲٹھۍ اوس سٹارٹ کوٚرمُت۔ أسۍ چھِ وَنان شہدا چھِ زِندٕ۔ بس یہِ اکھ خاطرٕ کر شہید سُنٛد بیان، شہید قاسم سلیمانی سُنٛد، بس مجلس کر تمام۔ شہید قاسم سلیمانی، سُہ شہید یُس زندگی منٛز تہِ قومس بکار آو اور شہادت پتہٕ تہِ تٔمۍ سُنٛد روح وٕنکیٚنس اَسہِ بکار۔ روحِ شہید قاسم سلیمانی چھُ وٕنکیٚس اَسہِ رہنمٲیی کران۔ توے پیوٚو ناو سردار دل، دلن ہُنٛد سردار۔ کیازِ تٔمۍ ٲس گۄڈٕ پننِس دلس کیٛاہ رٲچھ کٔرمٕژ۔ یُس پننِس دلس رٲچھ کرِ، سُہ چھُ باقین دلن تہِ نجات دِوان۔ یُس نہٕ پننِس دلس رٲچھ کرِ، سُہ کتہِ ہیٚکہِ پننِس گرس نجات دِتھ؟ سُہ کتہِ ہیٚکہِ محلس نجات دِتھ؟ سُہ کتہِ ہیٚکہِ قومس نجات دِتھ؟ شہید، أمِس کوٗتاہ توسل اوس فاطمۃ الزہرا سلام اللہ علیہا۔ اور پننہِ اکہِ آپریشنٕچ راز تہٕ رمز ونان، یا فاطمۃ الزہرا۔ شہید ابراہیم ہادی، شہید ابراہیم ہادی اوس، یہِ اوس گاہے وقت، یِتھ پٲٹھۍ أسۍ مرثی چھِنا پران یا مدح پران، یِتھے پٲٹھۍ اوس یہِ نوحہ مدح پران۔ اکہِ لٹہِ گٔے کٲم، أمِس کوٚر پننیو دوستو اتھ جہادس دوران تھوڑا مزاح ہیوٗ، شوخی ہیوٗ۔ شہید ابراہیم ہادیس۔ دوٚپُس، "ہے، ژےٚ نہ چھےٚ نہٕ آواز اصل۔" أمِس پھُٹ دِل۔ وۄنۍ ییٚلہِ صُبحس ووٚتھ، یہِ چھُنہٕ مانان وۄنۍ نوحہ ووحہ کَرٕنۍ، مدٲحی کَرٕنۍ۔ زٕ ژور دۄہ گٔے، یہِ چھُنہٕ مانان کِہیٖنۍ۔ ژوٗرِم شب ییٚلہِ ووت، ییٚلہِ شۄنٛگِتھ چھُ شہید ابراہیم ہادی، خوابس منٛز آیس فاطمہ تہٕ دوٚپُس، "ابراہیم، ژٕ کیٛازِ چھُکھ نوحہ پران؟ ژٕ کیٛازِ چھُکھ نہٕ مدٲحی کران؟" دوٚپُس، "یا زہرا، یِم مےٚ بوزن وٲلۍ چھِ، یِم چھِ مےٚ مذاق کران، ژےٚ چھِی نہٕ اصل آواز کِہیٖنۍ۔" یہِ ووٚتھ صُبحس، اَتَس ووٚننَس، حضرت زہران فرموس، دوٚپُس، "وۄتھ پر، وۄتھ پر۔" بیٚیہِ تہِ ووٚننَس کیٛاہ تام تہٕ وۄنۍ۔ صُبحس ییٚلہِ یہِ تھوٚد ووٚتھ، سحرٕ برونٛٹھٕے أمۍ سُنٛد دوس وَنان، دوٚپُن، "مےٚ ہسا وُچھ شہید ابراہیم ہادی اورٕ یورٕ کران۔" دوٚپمَس، "ابراہیم، ژٕ کیٛاہ؟" دوٚپُن، "آزانہِ کوٗتاہ ٹایم چھُ؟" وُنہِ چھُ ٹایم۔ نٮ۪ماز شب کیٛاہ تام دُعا وغیرہ۔ أتھۍ منٛز ہا پٔر مےٚ آزان تہٕ آزان پتہٕ نٮ۪ماز، نٮ۪مازِ پتہٕ گٔے وۄنۍ سٲری جمع، یہِ چھُنہ فوجی اکھ یہِ آسان۔ ییٚلہِ سٲری جمع گٔے، ابراہیم ہسا گوٚو نٮ۪مازِ پتہٕ کھڑا، أمۍ لٲگۍ نوحہ پرٕنۍ، أمۍ لٲج مدٲحی کرٕنۍ، أمۍ لٲج مثلاً درد ونُن۔ پر ساروی پوٚت، ابراہیمس کیٛاہ گوٚو آز؟ یہِ نَے اوس نہٕ مانان پرُن۔ مےٚ حض کٔر کٲم، ییٚلہِ سٲری درٛاے، منٛزٕ گوٚو واریاہ ٹایم، 1-2 گٲنٛٹہٕ، تہٕ کٲجِس نزدیٖک بہٕ گوٚوُس ابراہیمس، مےٚ دوٚپمَس، "ابراہیم، ژٕ اوسُکھ نہٕ مانٲنی، ژٕ اوسُکھ روٗشِتھ، ژٕ نے اوسُکھ نہٕ مانٲنی نوحہ کَرٕنۍ۔" ابراہیمن ووٚن مےٚ، "بہٕ وَنَے، مگر یہِ نہٕ وۄنۍ، ییٖتِس کالس بہٕ زِندٕ چھُسَے، یہِ ؤنۍ زِ نہٕ کٲنٛسے۔" کیٛاہ؟ دوٚپمَس، ییٚلہِ بہٕ راتھ شۄنٛگِتھ اوسُس، مےٚ آیہِ خوابَس منٛز فاطمہ تہٕ فاطمہ تہٕ زہرا ووٚنُم، "ابراہیم، ژٕ کَتھ چھُکھ روٗشِتھ؟ ژٕ کَتھ چھُکھ روٗشِتھ؟ ژٕ چھُکھا یِہِنٛدٮ۪ن مِزاحَس کھوژان، مِزاحَس پٮ۪ٹھ منٛدچھان؟ روٗشِتھ چھُکھا أتھۍ پٮ۪ٹھ؟" اور حضرت زہرا ووٚنُن، دوٚپُن، "ابراہیم، وۄتھ، پر نوحہ، پر مدح، بہٕ آسَے پانہٕ دٲیرَس بیٚہوان۔" آز چھُنہ شبِ جمعہ، آز ما آسہِ حضرت زہرا آمٕژ؟ آز ما آسہِ کُنہِ جایہِ شاید فاطمہ تہٕ، کۄس فاطمہ تہٕ زہرا؟ کۄس حض فاطمہ تہٕ زہرا؟ ییٚمہِ سٕنٛدِس گرس پٮ۪ٹھ پانہٕ پیغمبر اکرم صلی اللہ علیہ وسلم یِوان اوس، پتہٕ اوس کران، "السلام علیک یا اہل بیت النبوہ"، اے نبوت کے خاندان، نبوت کے گھر، ژےٚ پٮ۪ٹھ ٲسِن سلام۔ یا فاطمہ، ژےٚ پٮ۪ٹھ ٲسِن سلام۔ حضرت رسول اللہ اتھ گرس سلام کران۔ تٔتھۍ گرس سۭتۍ کیٛاہ انصاف کوٚرُکھ؟ سُہ گرٕ کٔر حضرت فاطمہ الزہرا پنٕنۍ مصیبت پانے ونان امیر المومنینس۔ پتہٕ ٲس یِہوٚے شکایت یتھ بابس گٔمٕژ۔ امیر المومنینس ونان، دپان چھُس، یا علی، یوٗتاہ گوم دل وۄنۍ تنگ، تنہا چھَس۔ یا علی، ییٚلہِ میٲنِس دروازس پٮ۪ٹھ جمع گٔے، پتہٕ کوٚرُکھ زیُن جمع، زِنِس ہا دِتُکھ نار۔ روایت ونان حضرت فاطمہ تہٕ نار دِتُکھ، اور نار دِنہٕ سۭتۍ زوٚپُکھ، دروازٕ تہِ زالوکھ، یِم تہِ زالوکھ۔ اللہ اکبر۔ حضرت فاطمہ تہٕ زہرا کِتھ پٲٹھۍ؟ بس تہٕ اشارے یوت کرٕ بہٕ۔ حضرت زہرا کِتھ پٲٹھۍ ونان؟ سلام ٲسِن أمِس فاطمہ تہٕ زہراہس۔ عزیزو، کُنہِ غمس منٛز مہ ودنٲونو خدا صرف غمہِ سیدِ۔ ژےٚ چھے حض 18 ؤرِش کوٗر وٕچھمٕژ؟ ژےٚ چھے حض 18 ؤرِش کوٗر وٕچھمٕژ آسہٕ ڈکوے ڈکوے پکان؟ امام صادق علیہ السلامس آو سکوٗنی، سکوٗنین وٕچھُن غمگیٖن وٕچھُن سکوٗنی۔ امامن فرمونس، سکوٗنی، ژٕ کیازِ چھُکھ غمگیٖن؟ دوٚپنس، یا امام، مےٚ سوٗز خداین کوٗر، کوٗر زایم۔ یُتھُے یہِ ووٚن، امامن فرمونس، دوٚپنس، ناو کیٛاہ کوٚرتھس؟ سکوٗنی، ناو کیٛاہ کوٚرُتھ پننہِ ٹاچہِ کورِ؟ یُتھُے أمۍ ووٚن، دوٚپنس، تٔمِس تھوٚو مےٚ ناو فاطمہ۔ یُتھُے یہِ ووٚن نا سکوٗنین، حضرت امام صادق چھُ ودان تہٕ گریہ کران۔ سکوٗنی دوٚپ، مےٚ کیٛاہ کوٚر؟ مےٚ کیٛاہ ووٚن امامس؟ یہِ چھُ ودان۔ دوٚپنس، مولا، ژٕ کیٛازِ ودان؟ دوٚپنس، سکوٗنی، ژےٚ ناو کیٛاہ تھوٚوتھس؟ دوٚپنس، فاطمہ۔ دوٚپنس، مےٚ پیٚیہِ پنٕنۍ فاطمہ تہٕ زہرا، دٮ۪د فاطمہ تہٕ زہرا یاد۔ امہِ پتہٕ چھُ مولا ونان أمِس سکوٗنی، دوٚپنس، سکوٗنی، فاطمہ تھوٚوتھس نا یاد؟ لا تضربها۔ سکوٗنی۔ اللہ اکبر۔ یہِ نا أمِس فاطمس بڑِ آلو آسکھ کران۔ سکوٗنی، لا تضربها۔ یہِ نا أمِس لایان آسکھ زانٛہہ۔ دوٚپُس، مولا، کیٛازِ؟ دوٚپنس، سانہِ دٮ۪دِ آو لاینہٕ۔ اللہ اکبر۔ کس؟ فاطمہ الزہراہس۔ ییٚلہِ فاطمہ الزہرا تَمہِ کوچہِ مٔنٛزۍ پکان ٲس نا، امام حسن مجتبیٰ چھُ سۭتۍ سۭتۍ دپان، اکہِ وِزِ آو سُہ لعیل، تٔمۍ لوے تماچہِ، تٔمۍ لوے تھپیر فاطمہ الزہراہس۔ فاطمہ الزہرا پیٚیہِ بر زمین۔ دپان، زہرا مرضیہ چھُ ودان۔ امہِ پتہٕ چھُ امام حسن مجتبیٰ وٕچھان، دوٚپنس، میانہِ گوٚبرا، یہِ نا بابس ونکھ، یہِ نا علی مرتضیٰ ہس ونکھ۔ دوٚپنس، کیٛازِ؟ دوٚپنس، یہِ نا تٔمِس ونکھ، دٮ۪دِ لویُکھ۔ سلام ٲسِن اتھ صبرس، سلام ٲسِن اتھ صبرس۔ توے ٲس بابہٕ سٕنٛزِ قبرِ پٮ۪ٹھ گژھان، رٲوی ونان، مےٚ ہسا وٕچھ فاطمہ الزہرا پننِس بابہٕ سٕنٛزِ قبرِ پٮ۪ٹھ ودان۔ مےٚ دوٚپمَس، یا زہرا، چٲنۍ ودنن ژوٚٹنم جگر۔ یا زہرا، ژٕ کیٛازِ چھکھ ودان؟ دِلہٕ چہِ رگہٕ پھچم۔ یا زہرا، ژٕ کیٛازِ چھکھ ودان؟ دپان، حضرت زہرا ووٚننم، ودنا بابس، ودنا، ودنا مصیبتس۔ دپان، کیٛاہ ووٚنُس؟ دوٚپُس، بابس پتہٕ کیٛاہ پیش آم؟ بابس پتہٕ کُس صلہ دیُتُم اُمتن؟ ووٚنُس، یا زہرا، یا زہرا، ژٕ ٲسٕکھ بابہٕ سٕنٛزِ قبرِ پٮ۪ٹھ ودان، علی مرتضیٰ ٲسٕکھ مصیبت ونان، مگر سلام ٲسِن تس کورِ، سلام ٲسِن تس بیٚنہِ، یُس شام کِس بازرس منٛز، یۄس شام کِس دربارس منٛز پننٮ۪ن باین ودان ٲس، پننٮ۪ن دردِلن لیلہٕ ٲس کران۔ الا لعنت اللہ علی القوم الظالمین۔ کانٛہہ صدا اوس دِوان جناب زینب کبریٰ سلام اللہ علیہا، کانٛہہ فریاد اوس دِوان۔ ودان ٲس بایو، بیٚنہِ لٔگِو۔ کِتھ کٔنۍ آیہِ جناب زینب کبریٰ امام حسین سرس کُن؟ بلاے بیٚنٮ۪ن بٲے سو امان۔ کبریٰ سلام علیہا امام حسین سرس بۄن کنہِ، بیٚیہِ جناب عباس سرس بۄن کنہِ۔ کم گرٛو ٲس کران پننٮ۪ن بٲین؟ بلاے بیٚنٮ۪ن بٲے سو۔ وۄنۍ ییٚمہِ ساتہٕ امام حسین نظر اوس کران جناب زینب کبریٰ سلام اللہ علیہا، کِتھ کٔنۍ اوس زار زار ودان امام حسین، ماہی بو، کیٛاہ صدا دِژ جناب زینب کبریٰ سلام، ژٔج یو۔ میانہِ بایو، بیٚنہِ لٔجِو، ژٔجِو۔ میانہِ بایو، بیٚنہِ لٔجِو، بیٚیہِ کیٛاہ گرٛاو کٔرٕن پننِس بٲیِس۔ میانہِ بایو، بیٚنہِ لٔجِو، بہٕ کیٛاہ کرے؟